الرحمن الرحیم، 28/7/2020، رفیقہ جی فرام UPS نواب بازار۔ شیٚیِمہِ جمٲژ ہُنٛد کٲشُر، سبقُک ناو چھُ سونٛتھ۔ لرِ نیٚنٛدرِ ہتٮ۪ن پونٛژال۔ لرِ کیٛاہ سا گٔے گوٚبریو مکان، نیٚنٛدرِ ہتہِ گٔے یِم نیٚنٛدرِ منٛز وٕزناونہٕ چھِ یِوان، پتہٕ چھِنہٕ ہُشار دٔستی دٔستی گژھان کینٛہہ۔ پونٛژال چھِ وَنان پہاڑن، کوہن۔ کُلہِ پتہٕ کُلہِ آو رنٛگہٕ چھٔکراوان، تھرِ پتہٕ تھرِ مُشکاوان آو، لرِ پتہٕ لرِ ژاو بَر مُژراوان، سونٛتھ آو گُل پھٕلراوان آو۔ باغن منٛز ژاو داغ بٔلراوان، نیٚنٛدرِ ہتٮ۪ن وٕزناوان آو۔ پونٛژالن ہُنٛد ڈٮ۪کہٕ وٕشناوان، سونٛتھ آو گُل پھٕلراوان آو۔ یمبر زلنٲوۍ مَس مُژراوان، لَوٕ ۂتۍ کوسم چھاوان آو۔ جاناوارن ساز ہیٚچھناوان، سونٛتھ آو گُل پھٕلراوان آو۔ اَتھ منٛز چھُ گوٚبریو، لرِ چھِ وَنان مکانَن، داغ چھِ وَنان یِمَن چھۄکھ، کُنہِ جایہِ زخم چھُ آسان لوٚگمُت، تَتھ چھۄکھ کِس نِشانَس چھِ وَنان داغ۔ پونٛژال گٔے بال، کۄہ۔ باقٕے۔